شِکست۔ یہِ امریکہُک صدر چھُ دۄہے دۄہے زارٕ پارٕ کران، ہے، اگرے تُہۍ کٔرِو، جلدی تہٕ کٔرِو، نتہٕ کرو بہٕ، نتہٕ دِمو بہٕ 48 گٲنٛٹہٕ، ہسا وۄنۍ دِمو 5 دۄہ، بہٕ چھُس دَپان، ہسا وۄنۍ دِمو 10 دۄہ۔ یہِ چھُ وَنان کُنہِ طریٖقہٕ مۄکلٲیتو یہِ جنگ، مےٚ کٔرتو۔ مگر ایرانٕے یوت کیٛازِ؟ ایرانٕے یوت کیٛازِ الگ؟ تِکیٛازِ ایرانن چھُ یہِ سورُے روٚٹمُت کٔمِس نِش؟ امام جعفر صادق علیہ السلام۔ سوال کران ہے، ایران کیٛازِ چھُ کران؟ ایران کیٛازِ چھُ کران؟ یِمن ؤنۍزیو اکھ چیٖز، دٔپۍزیوکھ ایرانٕچ موجودٕ مذہبی، سیاسی، انقلٲبی شناخت، امِچہِ جڑٕ یۄس چھےٚ نا، تِم چھِ امام جعفر صادق علیہ السلام سٕنٛدِس فقہس منٛز۔ تِکیٛازِ اَسہِ چھُ فقہ ہیٚچھناوُن۔ تحریک تہٕ اصول فقہ یۄس امام جعفر صادق علیہ السلامن دِژ، تٔتھۍ پٮ۪ٹھ چھِ وٕنکیٚنس ایران پکان۔ اکہِ اکہِ ونم، امام جعفر صادق علیہ السلامن اوٚن علمی انقلاب، فکری انقلاب۔ 34 ؤرین کٔرٕن امامت، 900 موضوعن پٮ۪ٹھ اوس کلاس دِوان، 900 موضوع۔ 4000 شاگرد ٲسۍ بٔڑۍ بٔڑۍ، یِم نا آیت اللہ حسابس منٛز، PhD حسابس منٛز، 4000 شاگرد۔ امام جعفر صادق علیہ السلام یِتھ پٲٹھۍ شاگردن تربیت کران، علمی انقلاب اوٚن امام جعفر صادق علیہ السلام۔ اسلٲمی معارفن دِژٕن اکھ منظم شکل۔ عبادتس تام تھوو نہٕ دیٖن محدوٗد کینٛہہ۔ اتھ منٛز أنِن سیاست تہِ، اتھ منٛز أنِن معاشرت تہِ، اتھ منٛز اوٚنُن سورُے اجتماعیتن۔ امام جعفر صادق علیہ السلامن دِژ مذہبس وُسعت۔ یِہے بُنیاد یۄس امام جعفر صادق علیہ السلامن ٲس نا ترٲومٕژ، یِہے رٔٹ کٔمۍ؟ نظام انقلاب اسلامی ایران۔ 1979 منٛز یُس انقلاب اسلامی ایران آو، تمہِ پتہٕ یُس نظام بنیو، یُس ولایت فقیہ بنیو، یہِ ولایت، یہِ نظام یُس اوس، یہِ اوس سُے امام جعفر صادق علیہ السلام سُنٛد نظام۔ آز تام کۭتیاہ ؤری گٔے انقلابس؟ 47 ؤری۔ 47 ؤرین کیٛاہ کوٚر ایرانن؟ دُنیاہس اوس نہٕ آز تام پَیی ایران کیٛاہ اوس کران۔ ایرانن بنوو 47 ؤرین علمی انقلاب ذٔریعہٕ ایران۔ ایرانس منٛز چھُ لٹریسی ریٹ، پٔرمٕتۍ لیکھمٕتۍ یِم چھِنا 98%۔ 100 منٛز چھِ 98 پٔرمٕتۍ لیکھمٕتۍ۔ زَنہِ کٔژ چھِ پٔرمٕتۍ لیکھمٕتۍ؟ زَنہِ چھِ 100 منٛز 99 پٔرمٕژ۔ یہِ علم حٲصِل کَرُن، یہِ تحقیٖق کَرٕنۍ، یہِ جستجو کَرٕنۍ، ساینس اینڈ ٹیکنالوجی منٛز ییٖژاہ پیش رفت کَرٕنۍ، یہِ کَمہِ سۭتۍ چھُ؟ ییٚلہِ أسۍ علم حٲصِل کرنہٕ خٲطرٕ جستجو کرو۔ یُس امام جعفر صادق علیہ الصلوۃ والسلام سُنٛد مانن وول آسہِ نا، سُہ گژھِ نہٕ نیٹہٕ وول آسُن۔ نیٹہٕ وول کیٛاہ گوٚو؟ دستخط بدل نا، یُس نیٹہٕ وول چھِ أسۍ سٲری، مگر یُس نا بینکس پٮ۪ٹھ وُلان اوس، پتہٕ دَپٮ۪س، یُتھُے انقلاب آو، امام خمینیَن دیُت فتویٰ 1979 منٛز۔ دوٚپُن، أزکی پٮ۪ٹھٕ گژھِ نہٕ کانٛہہ بینکس منٛز، کُنہِ سرکٲرۍ محکمس منٛز دستخط بدلہٕ نیٹ کرُن کینٛہہ۔ بچن پرناوٕنۍ، یِم بُزرگ کیٛاہ کرن، یِم بُجنہِ کیٛاہ کرن، یِم بُجہِ تہٕ بُڈٕ کیٛاہ کرن؟ امام خمینیَن ووٚن تمے ساتن تعلیم بالغان، کٕہٕنۍ بُڈٕ گژھِ نہٕ روزُن تعلیمہِ بغٲر کینٛہہ۔ اگر یہِ بُڈن تعلیٖم چھِ حٲصِل کران، جوان کۭتیاہ تعلیٖم گژھن حٲصِل کرٕنۍ؟ تہٕ جوانو کٔر سۄ تعلیٖم حٲصِل۔ تِم ساینٹسٹ، تِم ٹیکنوکریٹ، تہٕ سُہ ٹیلنٹ آو برونٛہہ کُن زِ آز چھُ سپر پاور پانس ونن وول، آز چھُ ایٹمی طاقت پانس ونن وٲلۍ یِم، مگر یِمو ترٛٲے گھٹنے ٹیک دیے انہوں نے ایران کے ساتھ۔ یِمو مٲنۍ شِکست۔ یہِ امریکہُک صدر چھُ دۄہے دۄہے زارٕ پارٕ کران، ہے، اگرے تُہۍ کٔرِو، جلدی تہٕ کٔرِو، نتہٕ کرو بہٕ، نتہٕ دِمو بہٕ 48 گٲنٛٹہٕ، ہسا وۄنۍ دِمو 5 دۄہ، بہٕ چھُس دَپان، ہسا وۄنۍ دِمو 10 دۄہ۔ یہِ چھُ وَنان کُنہِ طریٖقہٕ مۄکلٲیتو یہِ جنگ، مےٚ کٔرتو۔ مگر اَسہِ کیٛاہ دوٚپ؟ لعنت اللہ علی غزہ۔ أسۍ حظ چھِ مُباحثہٕ کران، أسۍ حظ چھِ مُجادلہٕ کران، أسۍ حظ چھِ کتھ باتھ کران، مگر ییٚمہِ ساتہٕ تۄہہِ کتھ باتھِ کانٛہہ وقارٕے تھووُ نہٕ، ییٖتِس کالس ایران دپان جنگ کرو بند، مگر جنگ بندی نہٕ کینٛہہ۔ جنگ بندی نہٕ کینٛہہ، از کرو جنگ بند تہٕ پگاہ کٔرِو تُہۍ بیٚیہِ حملہٕ، تِتھ پٲٹھۍ نہ سا کرو نہٕ أسۍ جنگ بندی۔ یُتھُے تُہۍ ؤنِو ایران کیٛاہ چھُ جنگ کِس حقس منٛز، ایران چھُ دپان نہ جنگ کرٕ نہٕ بہٕ، بہٕ چھُس نہٕ یژھان جنگ کرُن، مےٚ کوٚر نہٕ شروٗع، مگر جنگ بندی کرٕ نہٕ بہٕ کینٛہہ۔ بہٕ کرٕ از جنگ بند، تُہۍ کٔرِو تیٲری تہٕ تُہۍ بنٲیِو پگاہ بیٚیہِ میزایل، تُہۍ ترٲیِو اَسہِ پگاہ بیٚیہِ۔ یِتھ پٲٹھۍ نہ سا کرو نہٕ بہٕ جنگ بندی کینٛہہ۔ جنگ گژھِ پوٗرٕ پٲٹھۍ ہمیشہٕ خٲطرٕ بند گژھُن۔ تہٕ أسۍ چھِ دُنیہٕکۍ، أسی یٲتۍ نہٕ، شیعہ یٲتۍ نہٕ۔ دراصل خامنہ ای صٲبٕنۍ خوٗنن کوٚر یہِ اثر، خامنہ ای صٲبٕنۍ خوٗنن کوٚر یہِ اثر۔ یہِ خوٗن کیازِ چھُ اثر کران؟ تِکیازِ أمۍ چھِ وتھ رٔٹمٕژ امے فقہ جعفری منٛز۔ امام جعفر صادق علیہ الصلوۃ والسلام سٕنٛدۍ مذہبن، امام حسین علیہ السلام سٕنٛز شہادتن، حضرت علی علیہ الصلوۃ والسلام سٕنٛدِ بہادری، یُس درس اسہِ دیُتمُت چھُ، تٔمۍ چھُ اسہِ یِہوٚے ووٚنمُت زِ اسہِ کیٛاہ چھُ کرُن؟ أسۍ چھِ پننہِ آمادگی ہُنٛد، أسۍ چھِ پننہِ یکجہتی ہُنٛد، أسۍ چھِ پننہِ تعاونُک، أسۍ چھِ پننہِ ساتھ دِنُک ایرانس سۭتۍ اعلان کران۔